السلام علی الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ سلام ہو امام حسین پر اور اولاد حسین پر اور اصحاب حسین پر۔ بسم الله الرحمن الرحيم. ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. شاہ ہست حسین، بادشاہ ہست حسین، دین است حسین، دین پناہ ہست حسین، سر داد نداد دست در دست یزید، حقا کہ بنائے لا الہ است حسین۔ مثل اہل بیتی کمثل سفینۃ نوح، من رکب علیہا نجا ومن تخلف عنہا غرق وہوی۔ میرے اہل بیت کی مثال سفینہ نوح جیسی ہے، جو اس پر سوار ہوا وہ نجات پا گیا، اور جو اس سے الگ رہا وہ ڈوب کر ہلاک ہوا۔ عالم میں عزاداروں قیامت کا ہے عالم، عالم میں عزاداروں قیامت کا ہے عالم۔ آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ پھر فاطمہ کے لال کا ہر گھر میں ہے ماتم، پھر فاطمہ کے لال کا ہر گھر میں ہے ماتم۔ آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ عالم میں عزاداروں قیامت کا ہے عالم، عالم میں عزاداروں قیامت کا ہے عالم۔ پھر درد اٹھا، آہ جگر کٹنے لگا ہے۔ دل پھٹنے لگا ہے، دل پھٹنے لگا ہے، دل پھٹنے لگا ہے، دل پھٹنے لگا ہے۔ پھر درد اٹھا، آہ جگر کٹنے لگا ہے۔ دل پھٹنے لگا ہے، دل پھٹنے لگا ہے، دل پھٹنے لگا ہے، دل پھٹنے لگا ہے۔ خنجر کی طرح عرش پہ نکلا ہے مہ غم، خنجر کی طرح عرش پہ نکلا ہے مہ غم۔ آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ آیا آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ عالم میں عزادارو، قیامت کا ہے عالم۔ عالم میں عزادارو، قیامت کا ہے عالم۔ اک بی بی بڑی دیر سے مصروف بکا ہے۔ اس کی یہ صدا ہے، اس کی یہ صدا ہے، اس کی یہ صدا ہے، اس کی یہ صدا ہے۔ اک بی بی بڑی دیر سے مصروف بکا ہے۔ اس کی یہ صدا ہے، اس کی یہ صدا ہے، اس کی یہ صدا ہے، اس کی یہ صدا ہے۔ جنت سے یہاں آئے ہیں رونے کے لیے ہم، جنت سے یہاں آئے ہیں رونے کے لیے ہم۔ آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ آیا ہے محرم، آیا ہے محرم، آیا ہے محرم، آیا ہے محرم۔ عالم میں عزادارو، قیامت کا ہے عالم۔ إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا۔ اے پیغمبر کے اہل بیت، اللہ بس یہ چاہتا ہے کہ تم کو ہر طرح کی برائی سے دور رکھے اور جو پاک و پاکیزہ رکھنے کا حق ہے، ویسا پاک و پاکیزہ رکھے۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. ثم الصلاة والسلام على سيد الأنبياء والمرسلين مولانا وسيدنا أبي القاسم محمد صلى الله عليه وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين. أما بعد، فقد قال سبحانه تبارك وتعالى وقوله الحق: بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. خلاق کائنات، مالک موت و حیات، قرآن پاکس منٛز ارشاد فرماوان، والعصر، قسم چھُ عصرُک، قسم چھُ زمانُک، قسم چھُ وقتُک۔ إن الإنسان لفي خسر، بتحقیق، بتحقیق، بے شک، بے شک، انسان چھُ گھاٹس منٛز، انسان چھُ نقصانس منٛز، انسان چھُ خسارس منٛز۔ مگر تمام انسان چھِنہٕ خسارس منٛز تہٕ گھاٹس منٛز، بلکہ قرآن مجید استثناء کران، فرماوان، إلا الذين آمنوا، تِم لُکھ یِمن سرمایہ ایمان آسہِ، وعملوا الصالحات، بیٚیہِ یِمن سرمایہ عمل صالح آسہِ، وتواصوا بالحق وتواصوا بالصبر، بیٚیہِ تِم لُکھ یِم زن معاشرس منٛز، سماجس منٛز پنٕنۍ ذمہ دٲری پوٗرٕ کٔرِتھ پانہٕ ؤنۍ حقٕچ تہٕ صبرٕچ وصیت چھِ کران، تِم چھِنہٕ خسارس منٛز، تِم چھِنہٕ گھاٹس منٛز۔ وٕنکیٚنس دۄن لفظن کُن چھُ توجہ کرُن۔ اکھ چھُ توجہ کرُن عصر کیٛاہ گوٚو، بیٚیہِ چھُ توجہ کرُن اَسہِ خسارٕ کیٛاہ گوٚو۔ عام طور امیُک سورہ مبارکُک ترجمہٕ، امہِ آیہِ مبارکُک ترجمہٕ یی یِوان کرنہٕ کہِ والعصر إن الإنسان لفي خسر۔ قسم چھُ وقتُک، انسان چھُ گھاٹس منٛز، حالانکہ گھاٹس تہٕ خسارس چھِ واریاہ فرق۔ گھاٹہٕ چھُ تتٮ۪ن یِوان استعمال کرنہٕ، ییٚتٮ۪ن انسان کانٛہہ سرمایہِ تجارتس منٛز لگاوِ اور تتھ منٛز کینٛہہ ضایع گژھِ تہٕ تتھ منٛز واپس یی کینٛہہ، تتھ چھِ ونان گھاٹہٕ۔ اگر 1000 رۄپیہِ کٲنٛسہِ تجارتس منٛز لگوو، تمہِ منٛز 900 آیہِ واپس، یہِ چھُ گھاٹہٕ۔ اگر ہتھٕے تہِ آو واپس، یہِ تہِ چھُ گھاٹہٕ۔ مگر خسارٕ کتٮ۪ن استعمال گژھان؟ علماء فرماوان، خاص طور امام فخر الدین رازی فرماوان، امیُک معنی ننیو تمہِ ساتہٕ، ییٚمہِ ساتہٕ زن اکھ یکھ کٕنن وول، اکھ شیٖن کٕنن وول شیٖن اوس کٕنان اور اتے اوس صدا کران، آواز دِوان، تٔمِس پٮ۪ٹھ کٔرِو رحم، ییٚمۍ سُنٛد سورُے پوٗنٛج خسارس منٛز چھُ تہٕ نۄقصانس منٛز تہٕ گھاٹس منٛز چھُ۔ اسہِ توٚگ بوزُن خسارٕ کیٛاہ گوٚو؟ خسارٕ گوٚو کہِ اگر انسان شیٖن انہِ، یکھ انہِ، یہِ تاپہٕ کرایہِ منٛز تھاوِ، اتے پتہٕ غفلتٕچ نِندٕر تراوِ، پتہٕ ییٚمہِ ساتہٕ ہُشار گژھِ تہٕ اتہِ کیٛاہ تُلہِ، یہِ آسہِ سورُے ضایع گوٚمُت، اتھ چھِ ونان خسارٕ۔ تہٕ لہذا قرآن مجیدُک امہِ قسمُک ترجمہٕ ہیٚکہِ یِتھ پٲٹھۍ ٲسِتھ، والعصر، قسم چھُ وقتُک۔ کمہِ وقتُک؟ اے انسان، چانہِ زندگی ہُنٛد قسم، اے جوان، چانہِ جوٲنی ہُنٛد قسم، اے 60 وُہرِ، چانٮ۪ن 60 ؤرین ہُنٛد قسم۔ یہِ عمر مۄکلے تِتھٕ پٲٹھۍ، یِتھٕ پٲٹھۍ تاپہٕ کرایہِ منٛز یکھ چھُ مۄکلان، یِتھٕ پٲٹھۍ تاپہٕ کرایہِ منٛز یکھ چھُ ضایع گژھان۔ مگر اگر ژٕ یژھان چھُکھ یہِ عمر بچاوٕنۍ، اگر ژٕ یژھان چھُکھ پننہِ عمرِ ہُنٛد یکھ محفوٗظ تھاوُن، تہٕ کتھ جایہِ تھاوکھ؟ اگر أسۍ وٕچھو، بظاہر تگان بوزُن، یکھ تُلو تہٕ تھاوو فرجس منٛز، مگر فرجس گژھِ پاور آسُن، یکھچالس گژھِ پاور آسُن، سُہ ضایع گژھان، ٲخٕر یہِ تہِ گژھِ ضایع۔ لہذا اگر اسہِ یکھ چھُ بچاوُن پننہِ زندگی ہُنٛد، طریٖقہٕ چھُ یِہوٚے کہِ یہِ شیٖنہٕ پھوٚل تُلو، کُنہِ دٔریاوس منٛز ترٛاوو، کُنہِ سمندرس منٛز ترٛاوو، یِتھ پٲٹھۍ زن شاعر ونان، عشرت قطرہ ہے دریا میں فنا ہو جانا۔ یوٚتامَتھ قطرٕ الگ روزِ، یہِ چھُ ختم گژھان، مگر اگر یہِ دٔریاوس منٛز رلاونہٕ یی، یوٚتامَتھ وۄنۍ دٔریاو موجوٗد روزِ، توٚتامَتھ روزِ یہِ قطرٕ موجوٗد۔ یوٚتامَتھ سمندر باقٕے روزِ، توٚتامَتھ روزِ یہِ یکھ باقٕے۔ لہذا اگر اسہِ پننہِ عمرِ ہُنٛد یکھ چھُ بچاوُن، یہِ کتھ سمندرس منٛز رلاوو، یہِ کتھ دٔریاوس منٛز رلاوو؟ قرآن ونان، یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم لما یحییکم۔ اے ایماندارو، اگر تۄہہِ پننہِ عمرِ ہُنٛد یکھ چھُو بچاوُن، تۄہہِ زندگی چھِ ضروٗرت، حیات چھِ ضروٗرت، تیٚلہِ ییٚلہِ تۄہہِ پروردگار عالم تہٕ پروردگار عالم سُنٛد رسول محمد رسول اللہ صلی اللہ علیہ وسلم آواز دِیہِ، دوان دوان گٔژھۍزیو تتھ کتھِ کُن یتھ منٛز تۄہہِ حیات چھِ، تُہنٛز زندگی چھِ۔ لہذا رضایہِ پروردگارس منٛز پنُن عمرِ ہُنٛد یکھ رلاوُن، رضایہِ محمد رسول اللہ صلی اللہ علیہ وسلمس منٛز پنُن عمرِ ہُنٛد یکھ رلاوُن، یہِ چھِ حیات، یہِ چھِ زندگی، یتھ کُن پروردگار عالمن اشارٕ کوٚر حدیث قدسیس منٛز ارشاد سپدان، اطعنی عبدی اطعنی اجعلک مثلی، اے میانہِ بندٕ، ژٕ کر میٲنۍ اطاعت، بہٕ بناوتھ ژٕ پانس ہیوٗ۔ یعنی پانس ہیوٗ کیٛاہ بناوتھ؟ ژٕ کیٛاہ اطاعت کرکھ؟ یعنی پنُن انا کر تِتھے پٲٹھۍ فنا، یِتھ پٲٹھۍ أکۍ قطرن پنُن انا فنا کوٚر تہٕ دٔریاوس منٛز رلیو، یِتھے پٲٹھۍ رل ژٕ میٲنِس وجوٗد کِس سمندرس منٛز، کیازِ انا الحی القیوم، بہٕ چھُسے باقٕے روزن وول، بہٕ چھُسے نہٕ زانٛہہ مرن وول، انا الحی الذی لا یموت، بہٕ چھُس سُہ زندٕ یُس نہٕ زانٛہہ مرِ، اجعلک حیا لا تموت، ژٕ تہِ بناوتھ سُہ زندٕ یُس نہٕ زانٛہہ مرِ۔ لہذا اگر انسان پننہِ عمرِ ہُنٛد یکھ رضایہِ پروردگار عالمس منٛز رلاوِ اور حیات لبہِ، موجود روزِ، مگر کمال کُس گژھٮ۪س حاصل؟ چنانچہ یِتھ پٲٹھۍ آبہٕ قطرٕ دٔریاوس منٛز رلیو تہٕ تٔمۍ تِم صفات حاصل کٔرۍ یِم زن دٔریاوس منٛز چھِ آسان۔ نہ چھُس پنُن اُتار، نہ چھُس پنُن چڑاو، نہ چھُس پنُن رنگ، نہ چھُس پنٕنۍ حرکت، بلکہِ یۄس سمندرس حرکت آسہِ، سۄ چھِ أمِس حرکت۔ یُس سمندرس رنگ آسہِ، سُہ چھُ أمِس رنگ۔ یُس سمندرس انداز آسہِ، سُہ چھُ اتھ قطرس تہِ انداز۔ یِتھے پٲٹھۍ یُس انسان رضایہِ پروردگار حاصل کٔرِتھ پننہِ عمر پروردگار عالم سٕنٛدِ حُکمس تحت گُزارِ اور پنُن پان پروردگار عالمس حوالہٕ کرِ تہٕ ہمیشہٕ خٲطرٕ گژھِ زندٕ، صفات یِنس صفاتِ خدا، خاصیت یِیَس خاصیتِ خدا۔ یِہوٚے اوس سُہ راز ییٚمیُک زن مرقع پیش کوٚر سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلامو میدانِ کربلاہس منٛز۔ دُنیاہس دِتُکھ ہٲوِتھ کہِ أکِس چیٖزس منٛز چھِ بقا، أکِس چیٖزس منٛز چھِ زندگی۔ سۄ کۄس زندگی چھِ، سۄ کۄس بقا چھُ، کتھ منٛز چھُ بقا؟ انسان گژھِ پنُن وجود خداے سٕنٛدِ خٲطرٕ مٹاوُن۔ یتھ زن قرآن مجید فرماوان، "ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون۔" تِم یِمو پنُن پان پروردگار عالم سٕنٛزِ وتہِ منٛز قربان کٔرِتھ پنُن انا مٹو، اطاعت الہی، رضائے الہی حٲصِل کٔرٕکھ، تِم چھِنہٕ مۄردٕ آسان۔ تِم چھِ بظاہر اَسہِ باسان موٗدۍ، تِم چھِ ہمیشہِ خٲطرٕ زِندٕ آسان۔ عند ربہم یرزقون، مگر تِم چھِ بارگاہ الہی منٛز رزق لبان۔ بہٕ چھُس عرض کران تُہنٛدِس خدمتس منٛز، تِمن کُس رزق چھُ واتان؟ تِمن کیٛاہ ضروٗرت چھِ رزقٕچ آسان؟ یُس زن قبرِ منٛز آسہِ، تٔمِس کیٛاہ رزق ضروٗرت؟ یُس زن درٛامُت آسہِ ییٚمہِ دُنیا، تٔمِس کیٛاہ رزق ضروٗرت؟ نہ، عزیزان گرامی، شہیٖد یُس رزق لبان چھُ، سُہ چھُنہٕ پننہِ خٲطرٕ رزق لبان کینٛہہ، بلکہِ شہیٖد سٕنٛز شان چھِ یہِ آسان۔ قرآن مجید ونان، ضرب اللہ مثلا عبدا مملوکا لا یقدر علی شیء۔ أسۍ دِمو تٔمِس اِنسان سٕنٛز مثال، ییٚمِس نہٕ کانٛہہ قۄدرتھٕے، ییٚمِس نہٕ کانٛہہ طاقتھٕے، نرِ چھَس مگر حرکت نہٕ کِہیٖنۍ، وجوٗد چھُس مگر وجوٗد نہٕ کِہیٖنۍ۔ تٔمۍ سٕنٛز مثال غلام سٕنٛز، ومن رزقناہ منا رزقا حسنا۔ مگر بیٛاکھ اِنسان چھُ سُہ، ییٚمِس أسۍ رزقِ حسن چھِ دِوان۔ کیٛازِ چھِس رزقِ حسن دِوان؟ اَمہِ خٲطرٕ تٔمِس چھُ پننہِ خٲطرٕ ضروٗرت، تہٕ سُہ چھا تتھ محتاج؟ ومن رزقناہ منا رزقا حسنا فہو ینفق منہ سرا وجہرا، بلکہِ سُہ چھُ پتہٕ آسان سُہ معاشرس تام واتناوان، سُہ چھُ آسان سماجس تام واتناوان۔ شہیٖد چھُ رزق رٹان پروردگار عالم سٕنٛدِ بارگاہ منٛز اور واتناوان چھُ سماجس تام۔ یعنی کیٛاہ مطلب چھُ سماجس تام واتناوان؟ شہیٖد سٕنٛز شہادت چھِ سماجہِ خٲطرٕ حیات آسان، سماجہِ خٲطرٕ زندگی آسان، معاشرٕ کِس وجوٗدس شہیٖدٕے سۄ زندگی عطا کران، یتھ منٛز معاشرس بقا تہِ چھُ آسان اور معاشرٕ چھُ باقی تہِ روزان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں اس کا بیٹا ہوں جس کی مرضی خدا کی مرضی اور جس کی ناراضگی خدا کی ناراضگی ہے۔ سائل نے تمہارے سامنے خود کو ہلکا کیا، تم اس کو رد کر کے خود کو ہلکا نہ کرو۔ زمین کربلا تیرا فسانہ یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے۔ زمین کربلا تیرا فسانہ یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے۔ زمین کربلا تیرا فسانہ یاد آتا ہے۔ لب دریا اترنا دوسری تاریخ کوشاں کا، لب دریا اترنا دوسری تاریخ کوشاں کا، لب دریا اترنا دوسری تاریخ کوشاں کا۔ پھر اس کے بعد خیموں کا ہٹانا یاد آتا ہے، پھر اس کے بعد خیموں کا ہٹانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے۔ زمین کربلا تیرا فسانہ یاد آتا ہے۔ ادھر پانی کی خاطر العطش کہتے ہوئے بچے، ادھر پانی کی خاطر العطش کہتے ہوئے بچے، ادھر پانی کی خاطر العطش کہتے ہوئے بچے، ادھر جی بھر کے پینا اور پلانا یاد آتا ہے، ادھر جی بھر کے پینا اور پلانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے۔ زمین کربلا تیرا فسانہ یاد آتا ہے۔ ابھی تک حلقِ اصغر اور ناوک ہم نہیں بھولے، ابھی تک حلقِ اصغر اور ناوک ہم نہیں بھولے، ابھی تک حلقِ اصغر اور ناوک ہم نہیں بھولے۔ ابھی تک بے زباں کا مسکرانا یاد آتا ہے، ابھی تک بے زباں کا مسکرانا یاد آتا ہے۔ جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے۔ زمینِ کربلا تیرا فسانہ یاد آتا ہے۔ حسین ابن علی کا کربلا میں قتل ہو جانا، حسین ابن علی کا کربلا میں قتل ہو جانا، حسین ابن علی کا کربلا میں قتل ہو جانا، اور اس کے بعد خیموں کا جلانا یاد آتا ہے، اور اس کے بعد خیموں کا جلانا یاد آتا ہے۔ جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے۔ زمینِ کربلا تیرا فسانہ یاد آتا ہے، زمینِ کربلا تیرا فسانہ یاد آتا ہے۔ جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے، جو تازہ ہے وہی منظر پرانا یاد آتا ہے۔ تاریخ دے رہی ہے یہ آواز دم بدم، دشتِ ثبات و عزم ہے دشتِ بلا و غم۔ صبرِ مسیح و جرأتِ سقراط کی قسم، اس راہ میں ہے صرف اک انسان کا قدم۔ جس کی رگوں میں آتشِ بدر و حنین ہے، جس سورما کا اسمِ گرامی حسین ہے۔ الحسن والحسین سیدا شباب اہل الجنہ۔ حسن اور حسین دونوں جوانانِ جنت کے سردار ہیں۔ الحسن والحسین صنفا العرش۔ حسن اور حسین آسمان کے گوشوارے ہیں۔ تھی سکینہ کی فریاد ہائے، ہائے اماں نہ دریا سے آئے۔ اب مجھے کون پانی پلائے؟ ہائے اماں نہ دریا سے آئے، تھی سکینہ کی۔ وعدہ کر کے وہ رخصت ہوئے تھے۔ مشک لے کر وہ دریا گئے تھے، مشک میں بھر کے پانی نہ لائے۔ ہائے عمون دریا سے آئے، تھی سکینہ کی۔ حلق پر تیر سے چل رہے ہیں، ہونٹ بھی پیاس سے جل رہے ہیں۔ اب زباں کیسے حالت بتائے، ہائے عمون دریا سے آئے، تھی سکینہ کی۔ اے شبیب آج بھی ہے وہ منظر، جیسے بالی سکینہ ہے مضطر۔ کہتی ہے خالی کوزہ اٹھائے، ہائے عمون دریا سے آئے، تھی سکینہ کی فریاد ہائے۔ اے شہ کربلا مرحبا، مرحبا۔ وے شہید رضا مرحبا، مرحبا۔ دوٚپتام حورو وُنہِ وُنہِ شیرو۔ جنت المأویٰ مرحبا، مرحبا۔ ژےٚ پان سرکار ہٮ۪تھ ٲسۍ درکنار۔ باناز و ادا مرحبا، مرحبا۔ گاہ در آغوش، گاہ ہٮ۪تھ بردوش۔ پٔکۍ خیر الورا مرحبا، مرحبا۔ از موی الفت ژےٚ اوس دردس۔ گیسوے والضحى، مرحبا، مرحبا۔